پوٚز ؤنۍزیو، ییٚمِس تۄہہِ منٛز دِل گوٚو خۄش، صُبحس چھِ بیٚیہِ روزٕ روزُن، سُہ کٔرۍزیو یہِ ویٖڈیو شِیر۔ یہِ بوٗزِتھ کہِ پگاہ چھِ بیٚیہِ روزٕ روزُن، تۄہہِ منٛز ییٚمِس تہِ دِلس خوشی گٔے کہِ پگاہ چھِ بیٚیہِ روزٕ روزُن، پگاہ میوٗل اَسہِ بیٛاکھ دۄہ ماہِ رمضانُک اور پتہٕ گوٚو سُہ دِل خۄش، سُہ کٔرۍزیو یہِ ویٖڈیو حض شِیر۔ تِکیازِ ماہِ رمضانُک اکھ اکھ دۄہ چھِ اِنسان سٕنٛدِ خٲطرٕ رحمت، برکت، مغفرت۔ اللہ تعالیٰ بوزِن اَسہِ سارنِیَن، کٔرِن پروردگار ماہِ رمضان کِس رحمتس، برکتس تہٕ مغفرتس اُمیدوار حض۔ ویٖڈیو کٔرۍزیو شِیر۔ اللہ تعالیٰ بوزِن سٲنۍ روزٕ تھاوٕنۍ، کٔرِن قبوٗل اللہ تعالیٰ، افطار کرُن، سحری کرُن تھٲیِن اللہ تعالیٰ حض قبوٗل۔ ویٖڈیو کرن سٲری حض زیادٕ کھۄتہٕ زیادٕ شِیر۔ انشاءاللہ کٲلۍ کٮ۪تھ یعنی بٹوارِ دۄہ آسِوٕ عیٖد حض۔ تمامن روزدارن چھِ مبارک باد، یِم تہِ یتھ ماہِ رمضانس منٛز اللہ تعالیٰ سٕنٛزِ رضا خٲطرٕ روزدار روٗدۍ۔ سٲری کٔرۍزیو ویٖڈیو شِیر۔ باقٕے السلام علیکم۔